یہِ چھُ صدائے حریت جموں کشمیر، اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ۔ ہُپٲرۍ کورونا وبہٕکۍ دوٚیِم تہٕ زوردار حملن چھُ پوٗرٕ بھارتس اندر خوف تہٕ افراتفری ہٕنٛز قیامت برپا کٔرمٕژ۔ اکہِ رپورٹہٕ مُطٲبِق چھُ سٲدروار تشخیص پتہٕ یہِ خبر لرزٕ طٲری کران کہِ جمعہ دۄہ آیہِ 4 لچھ نٔوۍ مُتٲثر کیس برونٛہہ کُن، یُس زن اکھ نوٚو عالمی ریکارڈ چھُ۔ تۄہہِ گژھِ یتھس آسُن کہِ اپریل کِس رٮ۪تس منٛز سپٕدۍ أتھۍ مُلکس اندر تِمن 69 لچھ لُکن ہٕنٛز نشاندہی، یِم زن مُتٲثر ٲسۍ سپٕدمٕتۍ تہٕ یُس زن دُنیہکیو تمام مُلکو منٛزٕ ساروی کھۄتہٕ زیادٕ بوٚڑ ریکارڈ چھُ۔ صورت حال چھِ ییٖژاہ ابتر کہِ بے قابوٗ کہِ ہسپتالن ہُنٛد نظام چھُ عملاً درہم برہم تہٕ تِم چھِ اتھ صورت حالس کاژِ رٹنس منٛز وُلٹہٕ پٲٹھۍ ناکام، تِکیازِ اکہِ سرسری اندازٕ مُطٲبِق چھُ پرٛٮ۪تھ دۄہ کم از کم نٔوۍ 4 لچھ کیس برونٛٹھ کُن یِوان۔ یہِ تہِ گژھِ یتھس آسُن کہِ حساب کتابُک یہِ اندازٕ چھُ تِمن شہرن تہٕ قصبن ہٕنٛدٮ۪ن کیسن برونٛٹھ کُن یِنہٕ پتہٕ لگاونہٕ یِوان، یِمن منٛز کُنہِ حدس تام لُکن ہُنٛد معائنہٕ یا ٹیسٹ کرنٕچ سہوٗلیت میسر چھِ۔ نتہٕ چھِ امہِ مُلکٕچ 70% آبٲدی دوا بیترِ علاج کہِ بُنیٲدی ضروٗرت نِش گۄڈے محروٗم۔ تمیُک مطلب گوٚو کہِ ہرگاہ سارنٕے جاین ٹیسٹ سپدن، 1 کرور کھۄتہٕ زیادٕ کیس یِن دۄہے برونٛٹھ کُن۔ اتھ تباہ کُن وبس تہٕ افراتفری منٛز چھُ بھارتہٕ کہِ صحتُک محکمہٕ عملاً زٔمیٖنس ووتمُت تہٕ نام نہاد وشو گروٗ یا شایننگ انڈیاہس چھُ کورونا وبہن پرکھچ وُڑایمژ۔ اوترٕ تامتھ یِم بھارتٕکۍ ٹی وی چینل مودی سٕنٛزِ ناکٲمی تہٕ بھارتٕچ بربٲدی وُرُن کران ٲسۍ، تِم چھِ وۄنۍ مجبوٗر اتھ کتھِ پٮ۪ٹھ پٔتۍ سپٕدمٕتۍ کہِ وۄنۍ چھُ تِمن ہاوُن پٮ۪وان کہِ بے یارو مددگار لُکھ چھِ ہسپتال، بیڈ، آکسیجن بیترِ علاج تہٕ دوا باپتھ بدحواس گٔمٕتۍ تہٕ تِمن پٮ۪ٹھ چھُ حشر برپا گوٚمُت۔ خوف، افراتفری، موت، لاشہِ تہٕ آہوزٲری ہٕنٛدۍ غمناک منظرو چھُ ڈیجیٹل انڈیا عملاً زٔمیٖنس وولمُت تہٕ یہِ چھُ دُنیاہس نِش بے نقاب سپُدمُت۔ بے شمار لُکو چھُ بے بس سپدِتھ ٹیسٹ، دوا، بیڈ تہٕ آکسیجن باپتھ سوشل میڈیاہٕچ وتھ اختیار کٔرمٕژ تاکہِ تِمن واتہِ سہوٗلیت تہٕ تِم گژھن پنُن یا پننٮ۪ن ٹاٹھٮ۪ن ہُنٛد زُو بچاونس منٛز کُنہِ حدس تام کامیاب۔ مگر حق تہٕ پوٚز چھُ یہِ کہِ امیُک ذمہٕ دار چھُ نریندر مودی۔ بھارتی عوامس پٮ۪ٹھ نریندر مودی سٕنٛزِ خود غرضی تہٕ نالائقی ہٕنٛدِس نتیجس منٛز برپا سپدیمُت یہِ تبٲہی تہٕ خوفناک منظر وٕچھِتھ چھُ دُنیاہس تہِ لرزٕ طٲری سپدان۔ اوے چھُ عالمی ذرائع ابلاغ تہٕ بھارتٕچہِ امہِ تبٲہی ہُنٛد ذمہٕ دار بی جے پی تہٕ خاص طور نریندر مودیَس قرار دِتھ ونان کہِ ساینسی مشیرو اوس گۄڈے نریندر مودی خبردار کوٚرمُت کہِ کورونا وبہٕکہِ یِنہٕ والہِ حملہٕ نِش بچاو باپتھ گژھن برونٛٹھٕے زوردار اقدام سپدٕنۍ، مگر ہاے، مودیَن تُل نہٕ اتھ وبہس روٚٹ کرنہٕ باپتھ کانٛہہ سنجیدٕ قدم، بلکہِ اوس اوٚتام لُکن شٲلۍ تارکھ ہاوان۔